تعلق رکھنے والی روزی جان ہے، جو کافی دنوں سے مسنگ ہے اور ان کی ماں میرے السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آز آو بیٛاکھ اکھ شاکِنگ ویٖڈیو برونٛٹھ کُن دوستو، یتھ منٛز اکھ کوٗر، ییٚمۍ سُنٛد ناو چھُ وننہٕ روزی جان دوستو، أمِس چھِ گٔمٕتۍ پٔتِم 5-6 رٮ۪تھ مِسِنگ دوستو۔ أمۍ سٕنٛدِ گرِکٮ۪ن وَنُن کیٛاہ دوستو، سُے ویٖڈیو کلِپ کَرو أسۍ أتھی پلے دوستو۔ ویٖڈیو کلِپ پلے کرنہٕ برونٛٹھ چھِ اکھ گُزٲرِش یِوان کرنہٕ دوستو، تُہۍ چھِو وٕچھان سٲنۍ ویٖڈیو کنٹِنیو دوستو، بیٚیہِ فُل وٕچھان دوستو، تۄہہِ چھُ گژھان مطلب اَسہِ چھُ سبسکرایب مٔشتٕے دوستو۔ اس لیے دبٲیِو گۄڈٕ سبسکرایب بٹن، بیٚیہِ دبٲیِو بیل آیکن دوستو۔ چلو أسۍ کرو تۄہہِ تہِ گۄڈٕ ویٖڈیو کلِپ پلے، اَمہِ پتہٕ کرو زیادٕ بحث منٛز کتھ أسۍ۔ أسۍ کریو 21، 19 مارچ گٔے سۄ ییٚتہِ آتھوارِ دۄہ۔ جناب، پتہٕ گٔے کٲم، اَسہِ ترٛٲیو پتہٕ پُلیٖسَس رپورٹ، پُلیٖسَن تہِ کٔر کوٗشِش حد منٛز، SHOن تہِ، SP صٲبن تہِ، تھاندار صٲبن تہِ، تہٕ سٮ۪ٹھاہ کوٗشِش کَریکھ۔ تِم چھِ اَسہِ نہ رۄپیہِ 10 ہٮ۪وان، نہ کانٛہہ چیٖز۔ تِم چھِ سٮ۪ٹھاہ، أسۍ چھِ تِہِنٛدۍ شُکُر گُزار، تِمو دیُت اَسہِ سٮ۪ٹھاہ ہیلپ، مگر یہِ درٛاے نہٕ یہِ بٔچی نٔنۍ کُنہِ۔ 6 رٮ۪تھ گٔے وٕنیُک تام، یہِ درٛاے نہٕ نٔنۍ کُنہِ۔ تِم تہِ چھِ ییٚتٮ۪ن بوزان، تِم چھِنہٕ اَسہِ وَنان کِہیٖنۍ، نہ رۄپیہِ 10 منٛگان، نہ کانٛہہ چیٖز۔ تِم چھِ گژھان یہِ ہسا یہِ پانَے اَپٲری، دَپان، تِم چھِ بِچٲرۍ اَسہِ کَران زارٕ پَتہٕ، تُہۍ ہیٚیِو ہٮ۪مَتھ، ہٮ۪مَتھ ہیٚیِو۔ وۄنۍ ہیٚژے اَسہِ ہٮ۪مَتھ، 6 رٮ۪تھ گٔے، اَسہِ ہیٚژے ہٮ۪مَتھ، وُنہِ درٛاے نہٕ کُنہِ نٔنۍ۔ تِم تہِ چھِ بِچٲرۍ ژھانٛڈان، تِمَن تہِ یہِ رۄپیہِ 10 لَگٮ۪کھ، پنٛنے لَگٮ۪کھ، سانہِ لَگٮ۪کھ نہٕ کِہیٖنۍ۔ گاڑِ تیٖل لوگُکھ، تہِ تہِ لوگُکھ پَنٕنۍ، SP صٲبَن تہِ، DSP صٲبَن تہِ، یِمو کوٚر اَسہِ سٮ۪ٹھاہ ہیلپ، مدد کوٚرُکھ، مگر اَسہِ چھِنہٕ وُنہِ یِوان أتھی یہِ بٔچی۔ تو کیا اپیل آپ کرنا چاہیں گے تمام کشمیر کی عوام سے؟ اگر روزی جان کہیں پر بھی کسی کو دکھتی ہے، کہیں پر بھی روزی جان کے بارے میں کوئی انفارمیشن ہے تو آپ کو اطلاع کرے، تاکہ روزی جان گھر صحیح سلامت آ سکے۔ دوستو، تۄہہِ وٕچھِو ویٖڈیو کلِپ دوستو، تۄہہِ آسہِ تُلمُت سورُے کینٛہہ ویٖڈیو کلِپ منٛز، أمۍ سُنٛد گرِکٮ۪ن کیٛاہ چھُ وَنان دوستو۔ دوستو، اگر کُنہِ جایہِ تۄہہِ نظرِ گٔے دوستو، یِمن سۭتۍ کٔرۍزیو کانٹیکٹ دوستو۔ اگر بدل کانٛہہ اپڈیٹ مِلیو أمۍ سٕنٛدِ بارَس منٛز دوستو، أسۍ وَنو سُہ ییٚتھۍ چینل پٮ۪ٹھ دوستو، تُہۍ تھٲیِو سٲنۍ چینل سبسکرایب کٔرِتھ دوستو۔ أسۍ یِمو بدل کُنہِ ویٖڈیوَس منٛز، کٔرِو اِجازت۔ السلام علیکم۔